یہِ چھِ تٔمِس اِنسان سٕنٛز فضیٖلت یُس اِنسان پننِس مالس زکوٰۃ کرِ ادا۔ مگر وۄنۍ وٕچھو أسۍ، یُس نہٕ مالس زکوٰۃ کرِ ادا کینٛہہ، تٔمۍ سٕنٛدِ خٲطرٕ کیٛاہ چھُ؟ فرماوان حضرت ابی سنان رضی اللہ تعالیٰ عنہ، فرماوان کینٛہہ تابعیٖن آیہِ یِہنٛدِ زیارت خٲطرٕ۔ کٕہٕنٛدِ خٲطرٕ؟ حضرت ابی سنان، ناو تھٲیِو یاد، حضرت ابی سنان رضی اللہ تعالیٰ عنہ۔ فرماوان تابعیٖن چھِ یِوان یِہنٛدِ زیارت خٲطرٕ۔ فرماوان یُتھُے یِہُنٛد گرٕ چھِ واتان، تشریٖف اَنان، فرماوان اَتہِ چھُ آسان حضرت ابی سنان تشریٖف فرما۔ اور یُتھُے وۄنۍ مُلاقات چھُ سپدان، پٔہرَس کھنٛڈَس چھِ یِم بیٚہوان، فرماوان حضرت ابی سنان رضی اللہ تعالیٰ عنہ چھُ فرماوان یِمَن کہِ اے میٛانیو یارو، مےٚ چھُ ہمساے گُزریومُت، أسۍ گژھو اور تعزیتَس۔ کوٚت گژھو؟ ہمساے چھُ گُزریومُت، اور گژھو تعزیتَس۔ فرماوان یِم چھِ وۄتھان، یار کٔژ چھِ آسان، کیٛاہ چھِ آسان، یِم چھِ وۄتھان تہٕ کوٚت گژھان؟ تعزیت خٲطرٕ۔ فرماوان یُتھُے یِم اور واتان چھِ، ییٚتہِ تعزیت چھُ آسان ووتمُت، فرماوان ییٚمۍ شخصن انتقال چھُ آسان کوٚرمُت، أمۍ سُنٛد بوے چھُ آسان ودان، باکھ ژھٹان، بارو دِوان، آہُ زٲری کران، نالہٕ زٲری کران۔ فرماوان یِمو کوٚر عرض أمِس، أمۍ سٕنٛدِس بٲیِس یُس ودان اوس، دوٚپُس، ژےٚ گُزریووُے بوے، دُنیاہَس اندر چھُ اِنسان آمُت، أمِس چھُ کینٛہہ دۄہ گُزارٕنۍ، کینٛہہ ؤری گُزارٕنۍ، کینٛہہ ٹایم گُزارُن، أمِس چھُ دُنیا منٛز نیرُن۔ ژےٚ درٛاوُے بوے ییٚمہِ دُنیا، پگاہ چھِ ژےٚ تہِ وٲرۍ، اَسہِ تہِ وٲرۍ، لہذا ژےٚ پَزی نہٕ وَدُن، صبر کَرُن۔ کَس ووٚنُکھ؟ أمۍ سٕنٛدِس بٲیِس دوٚپُکھ، صبر کر۔ فرماوان، یہِ چھُنہٕ باز پھیران، یہِ چھُنہٕ صبر کران، یہِ چھُ وَدان، یہِ چھُ دِوان کرٛٮ۪کہٕ۔ فرماوان، یِم گٔے حٲران، دوٚپُس، ژٕ کیٛازِ چھُکھ وَدان؟ ژےٚ اگر أسۍ صبرٕچ تلقیٖن چھِ کران، ژٕ کیٛازِ چھُکھ نہٕ ژھۄپہٕ کران؟ ژٕ کیٛازِ چھُکھ نہٕ صبر کران؟ فرماوان، یہِ ووٚتھُکھ أمۍ سُنٛد بوے، دوٚپُس، مےٚ کِتھ پٲٹھۍ یی صبر؟ ہٮ۪مہٕ نہٕ وَدُن، اَدٕ کیٛاہ کَرٕ؟ فرماوان، أمۍ لوگ یِمَن واقعہ بیان کَرُن۔ واقعہ کیٛاہ فرمونکھ؟ فرمونکھ کہِ ییٚلہِ اَسہِ بوے تُل، یہِ نیوٗ اَسہِ دفن کرنہٕ خٲطرٕ، ییٚلہِ ہسا اَسہِ یہِ بوے دفن کوٚر، اَمہِ پتہٕ آیہِ قبر بنٛد کرنہٕ۔ ییٚلہِ قبر آیہِ بنٛد کرنہٕ، یِم لُکھ جنازس سۭتۍ ٲسۍ، میتس سۭتۍ ٲسۍ، تِم ؤتھۍ تہٕ درٛاے۔ چوٗنٛکہِ ییٚلہِ یُس پنُن چھُ آسان، سُہ چھُ قبرِ پٮ۪ٹھ رُکان پٔہرس کھنٛڈس۔ یِم ہمساے چھِ آسان، تِم چھِنہٕ زیادٕ کالس رُکان۔ دفن کوٚر، ؤتھۍ تہٕ درٛاے۔ اور یہِ اوس أمِس بوے، یہِ رُکیو وۄنۍ قبرِ پٮ۪ٹھ۔ فرماوان، یُتھُے بہٕ قبرِ پٮ۪ٹھ رُکیووُس، سٲری لُکھ درٛاے، بہٕ چھُس أتھی بِہِتھ، أتھۍ قبرِ کُن چھُس وٕچھان، فرماوان، اَتہِ گٔے کرٛٮ۪کہٕ۔ اَمہِ قبرِ منٛز گٔے کرٛٮ۪کہٕ، اَتہِ گٔے بارو۔ أمۍ میٲنۍ بٲے لاجہِ کرٛٮ۪کہٕ دِنہِ، او لوٗکو، تُہۍ درٛایوٕ، بہٕ ترٛووہوس ییٚتہِ، مےٚ چھُ عذاب۔ فرماوان، یُتھُے مےٚ یِم کرٛٮ۪کہٕ بوزٕ، مےٚ گوٚو نہٕ برداش کِہیٖنۍ۔ فرماوان، یُتھُے یِم زیادَے لاجہِ کرٛٮ۪کہٕ دِنہِ، مےٚ کھوٗج قبر۔ کُس فرماوان؟ أمۍ سُنٛد بوے کران بیان، مےٚ کھوٗج قبر۔ چھُ یِمن تابعیٖنن بیان فرماوان، حضرت سنان رضی اللہ عنہ۔ فرماوان، یُتھُے مےٚ قبر کھوٗج، اَتہِ وُچھ مےٚ میٲنِس بٲیِس اکھ نارُک طوق نٲلۍ ترٲیِتھ۔ استغفر اللہ۔ یعنی اَتہِ وُچھ مےٚ نار بڑکان۔ فرماوان، یُتھُے مےٚ أمِس یہِ نارُک طوق، یُس بوے اوس بارو دِوان، أمِس گوٚو نہٕ برداش۔ یُتھُے حظ مےٚ یہِ نارُک طوق ہیوٚت نٮ۪بر کرُن، فرماوان، یُتھُے مےٚ تھپھٕے یوت کٔر، مےٚ دٔزۍ اَتھٕ تہِ، مےٚ دٔز أنٛگجہِ تہِ۔ مےٚ ہیوٚک نہٕ یہِ نٮ۪بر کٔرِتھ۔ فرماوان، یُتھُے نہٕ مےٚ یہِ نٮ۪بر ہیوٚک کٔرِتھ کِہیٖنۍ تہِ، اَمہِ پَتہٕ کٔر مےٚ کٲم، مےٚ دوٚپ، بہٕ ہٮ۪کَن نہٕ یہِ بَچٲیِتھ۔ اَمہِ پَتہٕ تُج مےٚ میٚژ، ترٛٲو مےٚ بیٚیہِ قبرِ پٮ۪ٹھ، کٔر مےٚ قبر بیٚیہِ بنٛد۔ فرماوان، یِہوٚے چھُ فرماوان کہِ یُتھُے مےٚ یہِ حالت وٕچھ، لہذا گوٚو نہٕ مےٚ کنٹرول۔ تَنہٕ پٮ۪ٹھ ووت مےٚ وَدان، اور تُہۍ ؤنِو، یِژھ حالت بٲے سٕنٛز وٕچھِتھ بہٕ کِتھ پٲٹھۍ کَرٕ صبر؟ ہٮ۪مہٕ نہٕ بہٕ وَدُن، اَدٕ کیٛاہ کَرٕ؟ فرماوان، یِمو فرمووُس، ژٕ وَن تہٕ اَکھ کَتھ، چٲنِس بٲیِس یُس عذاب چھُ، یہِ کُس کٲمہ ٲس کَران تِژھ، ییٚمہِ کہِ وجہ سۭتۍ أمِس یُتھ عذاب کوٚر اللہ تعالیٰ ہَن نٲزِل؟ فرماوان، أمۍ بٲے دِتُکھ جواب، دوٚپنَس، أمِس ٲس اَکھ غلطی، اَکھ گۄناہ اوسُس، اَکھ کٲم اوس یہِ کَران سۄ، ییٚمہِ کہِ وجہ سۭتۍ أمِس یہِ عذاب گوٚو۔ فرماوان، یِمو فرمووُس، ژٕ فرماو سۄ کٲم کیٛاہ چھِ؟ فرماوان، أمۍ شخصن، أمۍ سٕنٛدۍ بٲے دِتُکھ جواب، فرمونکھ، یہِ اوس نہٕ پنٛنِس مالَس زکوٰۃ کَران ادا کِہیٖنۍ تہِ۔ شاباش، کیٛاہ اوس نہٕ کَران؟ یہِ اوس نہٕ پنٛنِس مالَس زکوٰۃ کَران ادا۔ اور یِہوٚے چھُ وجہ، یُتھُے یہِ قبرِ اندر ترٛاونہٕ آو، اللہ تعالیٰ ہَن کوٚر أمِس عذاب نٲزِل۔ گوٚو، اَسہِ پَزِ عبرت رَٹٕنۍ، چوٗنٛکہِ نبی کریم صلی اللہ علیہ وسلم فرموو کہِ یُس اِنسان مالَس زکوٰۃ کَرِ نہٕ ادا، یَتھ مالَس نہٕ زکوٰۃ یی ادا کرنہٕ، فرماوان، یہِ مال یی أمِس گُنٛج سرپھ ہٕنٛدِس شکلہِ منٛز بناونہٕ۔ گُنٛج سرپھ چھُنہ، گُنٛج سرپھ کَس وَنو؟ أسۍ چھِ وَنان، اَسہِ چھُنہٕ سرپھ گُنٛج وٕچھمُت کِہیٖنۍ۔ فرماوان، ییٚلہِ اکھ سرپھ، بحرِ شریعتس اندر چھُ کہِ ییٚلہِ أکِس سرپھس 1000 ؤری چھِ گژھان، کوٗتاہ؟ 1000 ؤری، أمِس چھِ یِوان مَس۔ کۭتیٛاہ کٲلۍ؟ 1000 وُہٕرۍ بعد چھُ یِوان سرپھس مَس۔ اور ییٚلہِ أمۍ سٕے سرپھس 2000 ؤری چھِ گژھان، کوٗتاہ؟ 2000 ؤری۔ فرماوان، أمِس چھُ مَس ژَلان نیٖرِتھ، یِہوٚے چھُ بَنان گُنٛج۔ فرماوان، یِہوٚے سرپھ چھُ یِوان کَتھ بَناونہٕ؟ اَتھ مالَس، یَتھ مالَس زکوٰۃ یی دِنہٕ۔ فرماوان، یہِ چھُ پَتہٕ أمِس طوق بَنٲیِتھ یِوان گٔلِس، یَتھ منٛز نٲلۍ ترٛاونہٕ، گردنہِ منٛز نٲلۍ ترٛاونہٕ۔ تو لہذا اَسہِ تہِ پَزِ اَمہِ کَتھِ ہُنٛد خیال تھاوُن کہِ أسۍ تہِ گژھِ نہٕ پَتہٕ یُتھ عذاب یُن برونٛٹھ کُن، أسۍ گژھو نہٕ عذابٕکۍ مستحق گژھٕنۍ۔ لہذا ییٚمِس اللہ تعالیٰ ہن مال چھُ عطا کوٚرمُت، تٔمِس اِنسانَس پَزِ حساب کَرُن، کنجوٗس پَزِ نہٕ لاگُن، لہذا بخیٖل پَزِ نہٕ لاگُن، سخی گژھِ بَنُن۔ یُس اِنسان سخی چھُ آسان، اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز خرچاوَن وول چھُ آسان، اللہ تعالیٰ چھُ تٔمِس زیادٕ زیادٕ مال کران عطا۔ ییٚلہِ تُہۍ مالٕچ زکوٰۃ دِیِو، اللہ تعالیٰ کرِ اَمی برکت سۭتۍ زیادٕ زیادٕ مال عطا۔ یِمے کنجوٗس چھِ بَنان، اَکھ چھُنہٕ تِمن مالَس برکت گژھان، تِمن چھُ باسان اَسہِ چھُ واریاہ مال، مگر تِمن چھَنہٕ برکت گژھان۔ اور بیٚیہِ چھُ بیٛاکھ چیٖز، تِمن چھُ جہنمٕچ وَتھ بَنان۔ لہذا اَسہِ چھَنہٕ جہنمٕچ وَتھ بَناوٕنۍ، اَسہِ کۄس وَتھ چھِ بَناوٕنۍ؟ شاباش، کۄس حظ؟ جنتٕچ۔ اَسہِ چھَنہٕ جہنمٕچ وَتھ اختیار کَرٕنۍ، بلکہِ اَسہِ چھِ جنتٕچ وَتھ اختیار کَرٕنۍ۔ تو لہذا یُس یَژھان آسہِ بہٕ گوٚژھُس آسٲنی سان جنتَس گژھُن، تٔمِس پَزِ صدقہ فطر تہِ اَصٕل پٲٹھۍ ادا کَرُن خوشی سان، اور بیٚیہِ یوٗتاہ حق آسٮ۪س تیوٗتاہ۔ اور یِتھَے پٲٹھۍ زکوٰۃ تہِ پَزٮ۪س خوشی سان ادا کَرٕنۍ، یوٗتاہ حق آسٮ۪س تیوٗتاہ۔ اور اگر أمۍ صدقہ فطر تہِ کَمٕے ادا کوٚر، زکوٰۃ تہِ کَمٕے ادا کٔرٕن، لہذا یہِ چھُنہٕ ٹھیٖک روزان، یہِ گژھِ ضایع تیٚلہِ۔ ییٖژاہ ہن کھسان آسہِ، تیٖژاہ ہن کَرو ادا۔ اور اللہ تبارک و تعالیٰ دِیِن اَسہِ سارنٕے صدقہٕ تہِ ادا کرنُک توفیق اور زکوٰۃ تہِ ادا کرنُک توفیق اور بیٚیہِ پکنٲیِن أسۍ پننٮ۪ن۔